گرس اندر آو کانٛہہ أمِس چھُ نیُن کانٛہہ چیٖز بس اَپُز چھُس بَنان ہے قسم ہٲے تھا اللہ تعالیٰ قسم مےٚ حظ آیے پرسہٕ یوٗتاہ أمِس یہِ گوٚو اَپُز یہِ چھُ اکھ اَپُز دۄہ کھا یِتھے کٔنۍ دُکاندار ہے نہ مےٚ چھُ ییٖتِس پیوٚمُت اَپُز قسم ہٲے عام اِنسانَس چھُنہٕ یہِ باسان کِہیٖنۍ یہِ چھُ لۄکُٹ گُڑا مگر ایمان وٲلِس چھِ ہاے لیوَل آسان مےٚ ووٚن نہ عام جانور زندگی چھِنہٕ ایمان وول گُزارا کینٛہہ أمِس چھِنہٕ کانٛہہ چارٕے ییٚلہِ یہِ ایمان وول آسہِ أمِس چھِ ہاے زندگی گُزارٕنۍ پَتہٕ اَتھ اَندَر چھِ أمِس یِہوے چیٖز کہِ یہِ آسہِ نہٕ اَپُز قسمَس سۭتۍ پَنُن سودا کَڑان تُہۍ وٕچھِو میٖڈیا چھُنہ وٕنکیٚن میٖڈیا چھُ وٕنکیٚن واریاہ سِکرِٹ راز أکِس اِنسان سُنٛد کَڑان نٮ۪بَر یِم نہٕ کَڑٕنۍ پَزَن کِہیٖنۍ اَدٕ چھِ تِم چھِ بُرٲیی أسۍ چھِنہٕ ہٮ۪کان تِمَن عدل دِتھٕے یا گژھکھ ژٕ تٔمِس عدل دیُن نَتہٕ کھٔجِل صرف سَن کٔرِتھ نَگیٹِو رول چھُ میٖڈیا وٕنکیٚن واریاہ اِختیار کَران اَسہِ تَتھ اَندَر چھُ یِمے مُجاہرا یعنی اکھ أمِس گُناہ گوٚو کُنہِ جایہِ پَتہٕ چھِ یہِ سٲرسٕے پھٔہلاوان اِسلامٕچ چھَنہٕ یہِ ایٚپروچ کینٛہہ ژٕ پھٔہلاوکھ یہِ سٲرسٕے اِسلامُک ایٚپروچ چھُ ژٕ گژھکھ غلطی کَرُن ختم أمِس گژھِ میلُن کانٛہہ سَزا اکھ نہ کہِ صرف ژٕ کَرَکھ یہِ رِپوٹِنٛگ صرف پَتہٕ دَپَکھ دۄیہِ رٮ۪تھ یہِ ٲس نِوٕز غلط یِتھ کٔنۍ گژھان چھِ اَسہِ ییٚتہِ عجیٖب غریٖب لوٗکھ وٕچھ اَسہِ یِم سٲنۍ مایِنٛڈ یعنی پُلیوٗٹ کَران چھِ عجیٖب غریٖب لوٗکھ اِمیچُوَر لوٗکھ وٕچھ اَسہِ میٖڈیاہَس اَندَر اللہ تعالیٰ بَچٲیِن۔